وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الختان والتعطر والسواك والنكاح. وقال عليه الصلاة والسلام: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله ما نصف الباقي. وقال عليه الصلاة والسلام: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ نارس کر تتھ گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونزار یا رب۔ مےٚ نارس کر تہٕ از گُلزار یا رب، ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس ونزار یا رب۔ زِ عصیاں جان و دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ زِ عصیاں جان و دل آلود سپدُم، بخشتم پانہٕ چھُکھ غفار یا رب۔ رۄبا شُمارٕے چھُم نہٕ کینٛہہ عٲبن تہٕ اترٮ۪ن، شُمارٕے چھُم نہٕ کینٛہہ عٲبن تہٕ اترٮ۪ن، ستر کر چھُے صفت ستیر یا رب۔ صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل بنے کوکار یا رب۔ صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل بنیکوکار یا رب۔ نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم۔ رۄبا نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم۔ تسُنٛدُے تھوُم تابعدار یا رب۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ ٲسِن درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس اندر چھِ ضلعٕکۍ ذمہ دار تہِ، یِمن منٛز ناظم تعلیمات چھِ، یِمن منٛز صدر محترم چھِ جمعیت اہل حدیث تحصیل کوکرناگ، یِمن منٛز کینٛہہ تِم گوٚبرۍ چھِ، یِم زن مختلف ادارن ہٕنٛدۍ فارغین چھِ۔ یہِ سٲنۍ آواز چھِ کینٛہہ تِم طالبات تہِ سماعت فرماوان، یِم اسہِ پننہِ محبوب ادارٕ کہِ حوالہٕ دینی تہٕ شرعی علمہٕ سۭتۍ مستفید و مستفیض چھِ۔ الحمدللہ، أسۍ یوٗتاہ تہِ شُکُر کرو، تیوٗتاہ چھُ کم۔ البتہ تُہۍ چھِو ادب دار، فون کرن سٲری بند۔ ادبُک چھُ تقاضہٕ یِہوٚے، کٕہٕنۍ تہِ کرِ نہٕ لایِو، سٲری مُسلمان کرن پنٕنۍ فون پننٮ۪ن چندن منٛز تھاونٕچ عمل پیش۔ ییٚتہِ چھِ اسہِ میڈیا، یِم کرن سیو، پتہٕ واتناون انشاءاللہ تۄہہِ تام۔ أسۍ چھِ یتھ مجلس منٛز سٲری مُسلمان، أسۍ پرو الحمدللہ۔ مُسلمانس چھِ اللہ تعالیٰ ہن آسان ذہانت کٔرمٕژ عطا۔ مُسلمانس چھِ اللہ تعالیٰ ہن شعور کوٚرمُت عطا۔ مُسلمانس چھِ اللہ تعالیٰ ہن تمیٖز کوٚرمُت عطا۔ أمۍ سٕے مُسلمانس چھُ رۄب مُخاطب گژھان۔ ژٕ بنووُکھ مےٚ کائناتس منٛز پننہِ تخلیٖقُک شاہکار۔ مخلوقات چھِ مےٚ کٔرمٕژ بے شمار پٲدٕ۔ یِمن تمام مخلوقاتن منٛز دیُتُے مےٚ ژےٚ شرف۔ اور ژےٚ ووٚنمے ژٕ چھُکھ اشرف المخلوقات۔ ژےٚ اشرف المخلوقاتس چھُ رۄب ونان، ییٚتہِ مےٚ ژےٚ عزت دیُتُے، وقار دیُتُے، تتہِ چھِ ژےٚ حُکم۔ ژٕ گژھکھ یتھ کائناتس منٛز لسنہٕ تہٕ بسنہٕ پتہٕ اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن پٮ۪ٹھ کرُن غور و تدبر۔ یتھ علاقس منٛز أسۍ وٕنکیٚنس چھِ، یہِ علاقہٕ چھُ پننیو حسین مناظرو سۭتۍ رب العالمینن سجومُت۔ یتھ علاقس چھِ اللہ تعالیٰ ہن پنٕنۍ اکھ ظٲہری خوٗبصوٗرتی تہِ عطا کٔرمٕژ۔ ییٚلہِ أسۍ دینی لحاظ یتھ علاقس چھِ پرکھنٕچ کوٗشش کران، دینی لحاظ تہِ چھِ یتھ علاقس پنٕنۍ اکھ چاشنی تہٕ پنٕنۍ اکھ پہچان۔ پٔرِو الحمدللہ۔ قرآن چھُ ونان سورہ ذاریاتس منٛز، "وفی الارض آیات للموقنین۔" اللہ تعالیٰ سٕنٛدۍ آیات چھِ رویہِ زٔمیٖنس پٮ۪ٹھ چھکرِتھ، عیان تہٕ بیان۔ مگر امہِ خٲطرٕ چھُ ضروٗرت بصارت، امہِ خٲطرٕ چھُ ضروٗرت بصیرت، امہِ خٲطرٕ چھُ ضروٗرت سونٛچ و بِچار، امہِ خٲطرٕ چھُ ضروٗرت عقل و شعوٗر۔ رۄب فرماوان، میٲنۍ آیات چھِ سٲرسٕے زٔمیٖنس اندر، مگر چھِ تِمن ہٕنٛدِ خٲطرٕ یِم سبق آموز تہٕ نصیحت آموز، یِم یقیٖن تھاون وٲلۍ آسن، یِم پژھ تھاون وٲلۍ آسن۔ ییٚلہِ قرآن و سنتُک مطالعہ چھِ کران، صحابن نِش چھُ یقین تہٕ ایمان ہم پل۔ اسلافن نِش چھُ یقین تہٕ ایمان ہم وزن۔ یعنی ایمان تہٕ یقین چھُ پانہٕ ؤنۍ لازمِ ملزوم۔ ییٚمِس صاحبس ایمان آسہِ، أمۍ سٕے نِش لٔبِو تُہۍ یقینٕچ کیفیت۔ قرآن چھُ ونان سورہ حجراتس اندر، انما المؤمنون الذين آمنوا بالله ورسوله ثم لم يرتابوا۔ کلمہ حصر چھُ آمُت استعمال کرنہٕ۔ فرماوان، مومن گٔے تِم یِمو ایمان اوٚن اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس، بیٚیہِ اوٚنُکھ ایمان تسٕنٛدِس رسول صلی اللہ علیہ وسلمس۔ چونکہ ییٚتہِ چھُ میڈیا، وٕنکیٚنس چھِ کتھ واتان ناظرینن تام۔ اکھ گٔے سامعین، سامعین گٔے یِم مجلس منٛز حاضرین چھِ آسان، ناظرین گٔے یِم پتہٕ 10 دۄہہِ، 8 دۄہہِ، ہفتہٕ بعد یہِ کتھ چھِ بوزان، تِمن چھِ ونان ناظرین، وٕچھن وٲلۍ۔ تِمن ما گژھِ ذہنس اندر یہِ کنفیوجن کہِ ییٚتھنس آیہِ زٕے ارکان ایمانٕکۍ بیان کرنہٕ، مگر ییٚلہِ أسۍ وٕچھو، بُنیٲدی زٕ ارکان چھِ یِمے یِم زن ایمانٕکۍ چھِ۔ یِمنٕے ہُنٛد تقاضہٕ چھُ پتہٕ باقٕے یِم أسۍ ارکان چھِ ایمانٕکۍ لبان۔ رۄب فرماوان، ایمان وٲلۍ چھِ تِم یِم اللہ تعالیٰ ہس پٮ۪ٹھ چھِ انان ایمان، یِم تسٕنٛدِس رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ چھِ انان ایمان، ثم لم يرتابوا، امہِ پتہٕ چھُنہٕ تِمن روزان شک و شبہ۔ یعنی تِمن چھُ امہِ پتہٕ یقین گژھان حٲصِل، تِمن چھُ امہِ پتہٕ پژھ گژھان حٲصِل۔ یِمن یہِ ایمان تہٕ یقین چھُ، رۄب فرماوان، یِہنٛدِ خٲطرٕ چھِ کائناتس منٛز، زمینس منٛز آیات۔ اور یِم ییٚلہِ زمینس منٛز چھِ کُنہِ تہِ علاقس کُن پنُن رفتار، پنٕنۍ قدم کران پیش، یِم چھِنہٕ تتھ علاقس منٛز گژھنہٕ پتہٕ صرف کھٮ۪ن چٮ۪نُک کردار کران پیش۔ کھیوٚن چھُ ضروٗریاتِ زندگی، چیوٚن چھُ ضروٗریاتِ زندگی، مگر یِم چھِ تتھ علاقس منٛز گژھنہٕ پتہٕ اللہ تعالیٰ سٕنٛدٮ۪ن یِمن آیاتن ہٕنٛز باضٲبطہٕ طور پننِس پانس اکھ سۄ شکل تہٕ تصویر بخشان، ییٚمہِ سۭتۍ تِہنٛدِس ایمانس چھِ تقویت میلان، تِہُنٛد ایمان چھُ مضبوٗط تہٕ مستحکم گژھان۔ اور تِم چھِ اعلان کران، اے دل بہر سو کر نظر، لا الہ الا اللہ، انوار وحدت جلوہ گر، لا الہ الا اللہ۔ تِمن چھِ یِمن تمام آیاتن منٛز نظرِ یِوان رب العالمین سٕنٛدِ قدرتٕکۍ نشانات۔ تِم چھِ اور وٲتِتھ تہِ تھٮ۪کان پننِس معبوٗدِ برحق سُنٛد، پننِس مسجوٗدِ برحق سُنٛد۔ رۄب فرماوان، یِمن میانٮ۪ن آیاتن منٛز چھُ بٔڑ نشٲنی، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ یِمن میانٮ۪ن آیاتن منٛز چھُ اکھ بٔڑ نشٲنی، سُہ گوٚو مےٚ کٔر أمِس مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ، ییٚمِس أسۍ ونان چھِ شریٖکِ حیات۔ رۄب فرماوان، یہِ تہِ چھِ میانٮ۪ن نشٲنین منٛز اکھ بٔڑ نشٲنی۔ أمِس مردٕ سٕنٛز زندگی ٲس نہٕ مکمل، مردٕ سٕنٛز زندگی ٲس نہٕ کامل، مردٕ سٕنٛز زندگی ٲس نہٕ اطمینان بخش، مردٕ سٕنٛز زندگی ٲس نہٕ ہر رنگہٕ قابل افتخار۔ یہِ اوس نامکمل، یہِ اوس ادھورا۔ یہِ مرد اوس پننہِ زندگی ہٕنٛدِ رازٕ نِش توٚتام ناواقف۔ أمِس اوس نہٕ توٚتتھ تام زندگی ہُنٛد مکمل راز حٲصِل، یوٚتام نہٕ رۄبِ کائناتن مردس کٔر جورٕ عطا، مردس کٔر شریٖکِ حیات عطا۔ رویہِ زمینس پٮ۪ٹھ یُس گۄڈٕنیُک رشتہٕ چھُ قائم سپُدمُت، رشتہٕ چھُ مٲلِس ماجہِ ہُنٛد تہِ، رشتہٕ چھُ بٲیِس بیٚنہِ ہُنٛد تہِ، رشتہٕ چھُ مامہٕ سُنٛد تہِ، رشتہٕ چھُ پِترٕ سُنٛد تہِ، رشتہٕ چھُ ماسہِ ہُنٛد تہِ، رشتہٕ چھُ پیٚچنہِ ہُنٛد تہِ، رشتہٕ چھُ ماستٕرٮ۪ن تہٕ پۄپھتٕرٮ۪ن ہُنٛد تہِ، رشتہٕ چھُ مختلف لنجہِ تھاوان۔ مگر یُس رشتہٕ رویہِ زمینس پٮ۪ٹھ گۄڈٕنیتھ چھُ وجودس منٛز آمُت، سُہ چھُ آمُت دۄن بٲژن ہُنٛد۔ کیٛاہ چھُ آمُت؟ دۄن بٲژن ہُنٛد۔ رۄب فرماوان، گۄڈٕنیُک انسان یُس رویہِ زمینس پٮ۪ٹھ پٲدٕ کوٚر رۄبِ کائناتن، سُہ اوس تُہُنٛد جدِ امجد، ییٚمِس ناو چھُ آدم علیہ الصلوۃ والسلام۔ آدم سٕنٛز زندگی ٲس توٚت تام نامُکمل، یوٚت تام نہٕ آدم علیہ الصلوۃ والسلامس نِش رۄبِ کائناتن أمۍ سُنٛد جوڑٕ کٔر پٲدٕ، اور امہِ پتہٕ آو یِمن پانہٕ ؤنۍ رشتہٕ جوڑنہٕ، یتھ أسۍ رشتے ازواج چھِ ونان یا رشتے زواج چھِ ونان۔ یُس رشتہٕ رویہِ زمینس پٮ۪ٹھ گۄڈٕنیُک چھُ آمُت قائم کرنہٕ، سُہ چھُ دۄن بٲژن ہُنٛد رشتہٕ آمُت قائم کرنہٕ۔ رۄب فرماوان، یہِ چھُ میانٮ۪ن بڑٮ۪ن آیاتن منٛز اکھ بٔڑ نشٲنی۔ یہِ رشتہٕ کیازِ چھُ رۄبن کوٚرمُت عطا؟ رۄب فرماوان، اتھ چھِ ترٛےٚ مقصد۔ کٔژ مقصد؟ ترٛےٚ مقصد۔ یہِ چھُ سورہ رومُک آیہ۔ رۄب فرماوان، لِتَسْكُنُوا إِلَيْهَا، تاکہ یہِ مرد کرِ سکوٗن حٲصِل۔ کٔمِس نِش؟ پننِس گرٕ بٲژس نِش۔ مردٕ سُنٛد سکوٗن چھُنہٕ پلون منٛز، پوشاکس منٛز۔ مردٕ سُنٛد سکوٗن چھُنہٕ دُنیٲیی مادہ پرستی منٛز۔ مردٕ سُنٛد سکوٗن چھُنہٕ ہائی کلاس ڈِشز رننس منٛز۔ مردٕ سُنٛد سکوٗن چھُنہٕ زندگی منٛز دینارن تہٕ درہمن منٛز۔ رۄب فرماوان، مردٕ سُنٛد سکوٗن چھُ گرٕ بٲژس نِش تھوٚومُت ذاتِ پاکہِ حضرتِ اللہ۔ یہِ میون گوٚبُر، یہِ چھُ زندگی منٛز اطمینان لبان، یہِ چھُ سکوٗن لبان، ییٚلہِ أمِس اللہ تعالیٰ ہن گرٕ بٲژ کوٚر عطا۔ بیٚیہِ کُس گرٕ بٲژ؟ ییٚمِس متعلق رسول اکرمن فرمو صلی اللہ علیہ وسلم ہن مردس فرمون، الدنيا متاع۔ اڑٮ۪ن روایتن اندر، الدنيا كلها متاع، یہِ سورُے دُنیا چھُ پوٗنٛجی تہٕ سرمایہِ، مگر وخير متاع الدنيا المرأة الصالحة۔ دُنیاہس اندر چھُ سُے بوٚڑ مٲنِو تہٕ سرمایہ دار، ییٚمِس نیک گرٕ واجِنۍ کٔر عطا ذاتِ ذوالجلال حضرت اللہ۔ یہِ گوٚبُر چھُ خوش قسمت ییٚمہِ لحاظ، یہِ گوٚبُر چھُ سٮ۪ٹھاہ بختہٕ بوٚڑ ییٚمہِ لحاظ، کٲشُر لفظ کوٚر مےٚ استعمال۔ یہِ گوٚبُر چھُ بختہٕ بوٚڑ ییٚمہِ لحاظ، ییٚمِس پروردگارن تقدیرس منٛز چھِ سۄ بچی تھٲومٕژ، سۄ کوٗر تھٲومٕژ بحیثیت شریک حیات، ییٚمِس پروردگارن علمِ دین چھُ کوٚرمُت عطا، علمِ قرآن کوٚرمُت عطا، علمِ حدیث کوٚرمُت عطا۔ فرموو، کٲنٛسہِ آسہِ بوٚڑ مکان، کٲنٛسہِ آسن 10 لچھ رۄپیہِ، کٲنٛسہِ آسن 50 لچھ رۄپیہِ، کٲنٛسہِ آسہِ کرور رۄپیہِ، مگر اسلٲمی نقطۂ نگاہ دیُتُکھ نہٕ سُہ بوٚڑ مٔہنیوٗ قرار۔ فرمووُکھ، دُنیاہس منٛز چھُ بوٚڑ مٔہنیوٗ سرمایہ دار سُے، ییٚمِس نیک گرٕ واجِنۍ کٔر عطا ذاتِ ذوالجلال حضرت اللہ۔ صحیح ابن حبان کہِ حوالہٕ، یہِ اوس صحیح مسلم کہِ حوالہٕ، صحیح ابن حبان کہِ حوالہٕ فرمووُکھ، أربع من السعادة، ییٚمِس ژور نعمژٕ کَرِ رۄبن عطا، سُہ چھُ خوش قسمت۔ کیٛاہ چھُ؟ پروردگار، یتھ جماعتس کر یِم ژوروے نعمتہٕ عطا، سانٮ۪ن اولادن کر عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر عطا۔ آمین یا رب العالمین۔ رۄبس گژھِ منگٕنۍ یہِ عظیم دعا یُس زن أسۍ ہیٚچھناونہٕ چھِ آمٕتۍ، پروردگارا، مےٚ کر پننیو نعمتو سۭتۍ مالا ماس، مےٚ کر پننیو نعمتو سۭتۍ سرفراز۔ فرمووُکھ، ییٚمِس ژور نعمژٕ کرِ رۄبن عطا، سُہ چھُ خوش قسمت۔ تُہۍ کٔرۍزیو غور، یِمن ژورن نعمتن منٛز تہِ یۄس سیریل ونس پٮ۪ٹھ نعمت چھِ وننہٕ آمٕژ، فرمووُکھ، أربع من السعادة، ییٚمِس ژور نعمژٕ، سُہ چھُ سعادت مند۔ وتہٕ ناڈُک ٲسۍتن، ہانگل گُنڈُک ٲسۍتن، صوفیُک ٲسۍتن، ناگمیُک ٲسۍتن، کۄکر ناگُک ٲسۍتن، گامُک یا قصبُک ٲسۍتن، ییٚمِس ژور نعمژٕ کرِ رۄبن عطا، سُہ چھُ خۄش قسمت۔ یِمن ژورن نعمتن اندر تہِ فرمووُکھ گۄڈنِچ نعمت المرأة الصالحة، ییٚمِس رۄبن کٔر نیک گرٕ واجِنۍ عطا، ییٚمِس رۄبن کٔر نیک گرٕ واجِنۍ عطا۔ یہِ کۭژاہ عظیٖم نعمت۔ فرمووُکھ، یہِ دُنیا چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دُنیاہس اندر آیاو اسہِ وننہٕ، اگر تُہۍ یژھِو کوہِ صفا بناوہُن، کوہِ صفا بناوہُن سۄنہٕ سُنٛد، یہِ مروہ بناوہُن سۄنہٕ سُنٛد، اگر تُہۍ یژھِو یہِ پہاڑ بناوہُن سۄنہٕ سُنٛد، اگر تُہۍ یژھِو دینار و درہم کرہو عطا، دُنیٲیی نعمژٕ کرہو عطا، مگر دعا چھِ منگان، پروردگارا، اکہِ دۄہ کھیٲیزن آلِ محمد صلی اللہ علیہ وسلم، بیٚیہِ دۄہ گژھِ آلِ محمد روزُن روزدار۔ عائشہ فرماوان، ترٛےٚ دۄہ چھِنہٕ سٲنِس گرس اندر گُزریمٕتۍ، یِمن ترٛٮ۪ن دۄہن کنٹینیوسلی لگاتار غذا آسہِ ہے آلِ محمدس میوٗلمُت۔ آلِ محمدس اوس ترٛٮ۪ن دۄہن منٛز ضروٗر اکہِ دۄہ پٮ۪وان تھاوُن نفلی روزٕ۔ نفلی۔ یہِ دُنیا چھُنہٕ مےٚ پسند کوٚرمُت، یتھ دُنیاہس کُن چھِنہٕ مائل تہٕ قائل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ژےٚ تہٕ مےٚ یُتھ نہٕ غلط فہمی امہِ سۭتۍ گژھِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بعضے تھاوان، تتھ چھِ ونان صومِ وصال، ہمیشگی ہُنٛد روزٕ۔ ییٚلہِ نہٕ گرِ کِہیٖنۍ آسہِ، تِم ٲسۍ روزدر روزان۔ صحابو تہِ ییٚلہِ یہِ عمل لٲج کرٕنۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز عملِ مبارک وٕچھنہٕ پتہٕ، رسول اللہ صلی اللہ علیہ وسلم وٕچھ یِم ہیٚتِن کمزور گژھٕنۍ، فرمووُکھ، تُہۍ کیٛازِ چھِو یہِ کران؟ أسۍ حظ چھِ تۄہہِ وٕچھان، اوے چھِ یہِ عمل کران۔ فرمووُکھ، تُہۍ ہیٚکِو نہٕ اتھ معاملس اندر اسہِ سۭتۍ مقابلہٕ کٔرِتھ۔ اسہِ چھُ غیبی طور تہِ کھیاوان ذاتِ پاکِ حضرت اللہ جل جلالہ جل ذکرہ۔ میانیو عزیزو، میانیو شفیقو، فرمووُکھ، یہِ کۭژاہ بٔڑ نعمت چھِ نیک گرٕ واجِنۍ۔ فرمووُکھ، حبب الی من الدنیا، یتھ دُنیاہس کُن أسۍ مائل چھِنہٕ کینٛہہ، ییٚمہِ دُنیا منٛز تہِ چھِ کینٛہہ چیٖز ٹٲٹھۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ سنن نسائیُک حدیث مبارک، تتھ منٛز فرمووُکھ، اکوے چیٖز ونہٕ بہٕ، تتھ منٛز فرمووُکھ، النساء، نیک گرٕ واجِنۍ چھو ٹٲٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ وۄنۍ ییٚمِس گوٚبرس اللہ تعالیٰ ہن مقدر چمکو، ییٚمِس پروردگارن نیک گرٕ واجِنۍ کٔر عطا، دیندار گرٕ واجِنۍ کٔر عطا، فرمووُکھ، یہِ چھُ خۄش قسمت۔ مگر ییٚلہِ نعمت آسہِ، فرمووُکھ، یہِ نعمت بڑایہِ پروردگار کمہِ سۭتۍ؟ شُکر گُزٲری سۭتۍ۔ کمہِ سۭتۍ؟ شُکر گُزٲری کیٛاہ چھِ؟ شُکر گُزٲری چھِ اتھ نعمتس چھِ زٕ چیٖز کرٕنۍ۔ اکھ چھُ اتھ نعمتس بڑاوا دیُن، یعنی یہِ أمِس نِش اللہ تعالیٰ ہن چھُ اکھ امانت اکھ عطا کوٚرمُت۔ سُہ امانت چھُ امانت دٲری سان یتھ کائناتس اندر بیٚیِس تام واتناونہٕ خٲطرٕ أمِس بچی تہٕ أمِس دیندار کورِ مواقع فراہم کرٕنۍ۔ یاد گژھِ تھاوُن، بعضے چھِ خاندرٕ پتہٕ تِمن معاملاتن اندر بچی انتہٲئی زیادٕ رکاوٹ سپدان، ییٚمِچ سۄ متمنی چھِ آسان، ییٚمِچ سۄ سٮ۪ٹھاہ شوق و ذوق تھاون واجِنۍ چھِ آسان۔ امیُک مطلب گوٚو، میانہِ ذٔریعہٕ گوٚژھ یہِ میون علم ٹرانسفر گژھُن مستقبلس تام، یہِ گوٚژھ باقین بچین تام، باقین مستوراتن تام یہِ دینی فہم واتُن، یہِ منہج سلف واتُن۔ مگر بعضے چھِ وٲروِس اندر تِم حالات گژھان، ییٚتہِ بعضے بعضے چھُ تتیُک مول، تتِچ موج، تتیُک بوے، تتِچ بیٚنہِ یا تتیُک خاوند یُس أمۍ سُنٛد سرپرست چھُ بنان، سُہ چھُ بعضے یِمن لمحاتن ڈائریکٹلی اور انڈائریکٹلی رکاوٹ بنان۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، یُس دینس معاون و مددگار بنہِ، یُس دینس معاون و مددگار بنہِ۔ دینس چھُنہٕ صرف تقریر سۭتی یوت مدد یِوان کرنہٕ کینٛہہ، یاد گژھِ تھاوُن۔ قرآن چھُ ونان سورہ محمدس اندر، یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت مشروط۔ اور مےٚ کٔرۍ یِم الفاظ امہِ موٗجوٗب استعمال، ییٚتہِ چھِ کینٛہہ فارغیٖن تہٕ یہِ چھُ آلریڈی فارغہ، یہِ گوٚبُر تہِ چھُ آلریڈی دیندار، یتھ گرس کُن یہِ بچی چھِ الحمدللہ گژھن واجِنۍ تہٕ اتیُک مول تہِ چھُ الحمدللہ دیندار، اتِچ موج تہِ چھِ الحمدللہ دیندار۔ اللہ تعالیٰ تھٲوِنو اتھ دیندٲری روز بروز ترقی اندر۔ آمین یا رب العالمین۔ فرمووُکھ کہِ میون مدد چھُ مشروط۔ رب العالمین دپان، بہٕ چھُس نہٕ یوں ہی مدد کران، بہٕ چھُس مدد کران ییٚلہِ یہِ شرط تُہۍ پوٗرٕ کٔرِو۔ کُس شرط؟ سورہ محمدس اندر، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، بہٕ ہسا کرہو تۄہہِ مدد، مگر کر؟ عربی پٲٹھۍ چھِ ونان، اذا فات الشرط فات المشروط۔ یُس چیٖز کنڈیشنل آسہِ، سُہ شرط چھُ پٮ۪وان پوٗرٕ کرُن۔ اللہ تعالیٰ کر چھُ بندٕ سُنٛد ہٮ۪کان کر؟ اللہ تعالیٰ ہن چھُ سُہ تھوٚومُت مشروط۔ رۄبن ووٚن، فاذکرونی، تُہۍ کٔرِو میٲنۍ ذِکر۔ تُہنٛز ذِکر کرِ ذاتِ پاکہِ حضرت اللہ۔ ییٚمہِ نہٕ دۄہس نمازو پتہٕ 10 لٹہِ تہِ پوٚر سبحان اللہ، الحمدللہ، اللہ اکبر، درود شریف، تٔمۍ سُنٛد تھیٚکیٛاہ پروردگار؟ ییٚمہِ نہٕ دۄہس اکہِ لٹہِ تہِ کٔر تلاوت، تٔمۍ سُنٛد تھیٚکیٛاہ پروردگار؟ پروردگار چھُ تٔمۍ سُنٛد تھٮ۪کان، یُس اللہ تعالیٰ سٕنٛز ذِکر کرِ رویہِ زٔمیٖنس پٮ۪ٹھ، أمۍ سٕنٛز ذِکر چھُ کران عرشس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ جل جلالہ۔ ییٚتہِ چھَس دپان، رۄب، بہٕ کرہو مدد، مگر کمن؟ ان تنصروا اللہ۔ ییٚلہِ تُہۍ رۄبس کٔرِو مدد، رۄب چھا چانہِ تہٕ میانہِ مددُک محتاج؟ چھا؟ چھا؟ رب العالمین دپان، بہٕ چھُس آسمان و زمینٕکۍ خزانہٕ تھاوان، آسمان و زمین کٮ۪ن خزانن ہٕنٛز کۄنٛزٕ، امیُک چھُ مٲلِک پانہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تیٚلہِ کیٛاہ گوٚو؟ اللہ تعالیٰ ہس کٔرِو مدد۔ اللہ تعالیٰ ہس مدد کرُن گوٚو اللہ تعالیٰ سٕنٛدِس دیٖنس کٔرِو مدد۔ کٲنٛسہِ چھِ بولنٕچ صلٲحیت، کٲنٛسہِ چھِ رۄپیہِ 10 دِنٕچ صلٲحیت، کٲنٛسہِ چھِ کانٛہہ پرناونٕچ صلٲحیت، کٲنٛسہِ چھِ کانٛہہ ہیٚچھناونٕچ صلٲحیت، کٲنٛسہِ چھِ درسگاہ چلاونٕچ صلٲحیت، کٲنٛسہِ چھِ امامت کرنٕچ صلٲحیت، کٲنٛسہِ چھِ مسجد واتنٕچ صلٲحیت، کٲنٛسہِ چھِ بیٚیہِ کانٛہہ صلٲحیت ودیت کٔرمٕژ رۄبِ کائناتن۔ یہِ صلٲحیت ییٚلہِ یہِ بروے کار انہِ، کتھ تھٲیِو تُہۍ یاد، ییٚمِس گوٚبرس پرناونٕچ صلٲحیت چھِ، مول دِیِن أمِس موقعہٕ، أمِس دِیِن موج موقعہٕ۔ ییٚمِس بچی پرناونٕچ صلٲحیت چھِ، خاوند دِیِن أمِس موقعہٕ۔ ییٚمِس بچی وضو ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بچی غسل ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بچی عقیدٕ ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بچی دیٖن ہیٚچھناونٕچ صلٲحیت چھِ، ییٚمِس بچی پرناونٕچ صلٲحیت چھِ، ییٚمِس بچی ہیٚچھناونٕچ صلٲحیت چھِ، أمِس دِیِو یہِ صلٲحیت پوٗرٕ کرنُک موقعہٕ۔ تُہۍ بنیوٕ بظٲہِر پرنایہِ میٲنۍ عاصمہ کوٗر، مگر یِم پٔتۍ کِنۍ أمِس اتھ منٛز ہیلپنگ ہینڈ کرن پیش، مُمِد و مددگار بنن، سُہ أمۍ سُنٛد خاوند آسہِ، سُہ أمۍ سُنٛد مول آسہِ، سُہ أمۍ سٕنٛز موج آسہِ، سُہ أمۍ سٕنٛدِس وٲرِوِس اندر کانٛہہ تہِ رشتہٕ دار آسہِ۔ فرمووُکھ، یُس تہِ أمِس اتھ منٛز معاون و مددگار بنہِ، تٔمِس کرِ پننہِ طرفہٕ مدد عطا ذاتِ پاکہِ حضرت اللہ۔ گۄڈنِکہِ مددٕچ چھُ اللہ تعالیٰ ہن کوٚرمُت وعدٕ امہِ پتے۔ فرمووُن، اکھ مدد گوٚو، رۄپے تہِ دِمے، رزق تہِ دِمے، صحت تہِ دِمے، علم تہِ دِمے، مگر بیاکھ مدد چھُ أتھی کوٚرمُت ربن بیان۔ فرمووُن، "وَيُثَبِّتْ أَقْدَامَكُمْ"۔ ثبات قدمی کرے عطا۔ ثبات قدمی چھِ علماء تفاسیر کران تفسیر، دپان ٲخری دمس تام پوشناوے دین تہٕ ایمان۔ کتھ چھا فکرِ تران؟ ٲخری وقتس تام پوشناوے کلمہ حق، ٲخری وقتس تام پوشناوے دین حق، ٲخری وقتس تام تھاوت دیندار۔ مرن مرن تہِ پھوری لا الہ الا اللہ۔ اور وعدٕ کرنہٕ آمُت، "من كان آخر كلامه لا الہ"۔ گوٚبرۍ تھاوان یاد، وٕچھ دیٖنس کیٛاہ چھُ سادنس وعدٕ کران پروردگار۔ "من كان آخر كلامه لا إله إلا الله"، ییٚمِس ٲخری وقتن پھورِ پننہِ زبٲنۍ لا الہ الا اللہ۔ کیٛازِ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، ییٚلہِ مول وٕچھن، موج وٕچھن، امام وٕچھن، مقتدی وٕچھن، ییٚلہِ لۄکُٹ وٕچھن، بوٚڑ وٕچھن، افسر وٕچھن، زمیٖندار وٕچھن، ٲخری لمحاتن اندر، "لقنوا موتاكم لا إله إلا الله"۔ أمِس کٔرۍ زِ تلقین۔ قبرِ پٮ۪ٹھ چھُنہٕ کرُن تلقین، یہِ چھُ کرُن یُس قریب المرگ آسہِ، یُس قریب یہِ ہسا چھُ حدیث۔ تۄہہِ گژھِ نہٕ اختلاف گژھُن کینٛہہ، نہ گژھِ وتہٕ ناڑ کِس مُسلمانس یا ناظریٖنو منٛز کٲنٛسہِ اختلاف گژھُن۔ مٔرِتھ نارنہٕ پتہٕ چھُنہٕ تلقین کرُن۔ یہِ چھُ ییٚمِس وُنہِ شاہ آسہِ کھسان، یُس وُنہِ زبٲنۍ آسہِ ہٮ۪کان کلام کٔرِتھ۔ ییٚلہِ أمِس خبرِ گژھو، اَسہِ چھُ باسان آثار و قرائن، یہِ ہیٚکہِ نہٕ زیادس وقتس زِندٕ روٗزِتھ کینٛہہ۔ فرمووُکھ، کوٗشِش کٔرۍزیو، یہِ پرنٲوۍزیون ٲخری وقتس لا الہ، لا الہ الا اللہ۔ اللہ بچٲیِن، اگر کٲنٛسہِ تیُتھ تکلیف آسہِ، تٔمِس آسہِ مُشکِل گژھان امہِ ساتہٕ پرُن لا الہ الا اللہ، تٔمِس آسہِ کتھ کھران، تٔمِس آسہِ کتھ کھران۔ یِم أنٛدۍ أنٛدۍ آسنو، تِمے ٲسۍزیو پران، یہِ ٲسۍزیو نہٕ مجبوٗر کران۔ مگر ییٚمِس دیٖنس سادن وٲلِس چھُ اللہ تعالیٰ وعدٕ کران، "وَيُثَبِّتْ أَقْدَامَكُمْ"، ژےٚ کری ثبات قدمی عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر شرط چھُے، ییٚلہِ ژٕ دیٖنس سادن وول بنکھ۔ نمبر 1۔ نمبر 2، دیٖندارن چھِ اللہ تعالیٰ ہن تھٲومٕتۍ پانہٕ ؤنۍ نکاح کرنہٕ پتہٕ، مُسلمانن چھِ تھٲومٕتۍ اللہ تعالیٰ ہن نکاح کرنہٕ پتہٕ پانہٕ ؤنۍ کینٛہہ حقوٗق۔ تِمن حقوٗقن ہُنٛد چھُ تھاوُن دۄشوٕنی گوٚبرن پاس و لحاظ۔ رشتہٕ چھُ بنان میوٗٹھ، رشتہٕ چھُ بنان عظیٖم، رشتہٕ چھُ بنان خیر و برکتُک، رشتہٕ چھُ بنان فلاح تہٕ کامیٲبی ہُنٛد، رشتہٕ چھُ بنان رٕژرُک، ییٚلہِ حقوٗقن ہٕنٛز پاسدٲری آسہِ۔ اکھ حق چھُ کہِ دینی طور چھُ أمِس مدد کرُن، دوٚیِم حق چھُ کہِ یِم زن حقوٗق چھِ رشتہٕ دٲری ہٕنٛدۍ بیان کرنہٕ آمٕتۍ، تِمن ہُنٛد چھُ تھاوُن پنُن پان پاس و لحاظس اندر۔ تِم حقوٗق چھِ حتی الوسع، یِم چھِ زٕ لفظ، اکھ گوٚو حتی المقدور، اکھ گوٚو حتی المقدور، حتی الوسع، حتی المقدور۔ بیاکھ چھِ ونان أسۍ کما حقہ۔ کما حقہ گوٚو یہِ تمیُک حق چھُ، ہیٚکیا سُہ پوٗرٕ کٔرِتھ انسان۔ بیاکھ گوٚو حتی الوسع، ییٖژاہ مےٚ وسعت آسہِ رۄبِ کائناتن عطا کٔرمٕژ۔ حتی الوسع چھُ کوٗشِش کرٕنۍ پننہِ طرفہٕ، بہٕ ہسا کرٕ رشتہٕ دٲری ہٕنٛدۍ حقوٗق نکھوالنُک کردار پیش۔ تتھ منٛز مٲلِس ماجہِ ہٕنٛدۍ حقوٗق چھا، تتھ منٛز بٲیِس بیٚنہِ ہٕنٛدۍ حقوٗق چھا، تتھ منٛز پِترٕ سٕنٛدۍ حقوٗق چھا، مامٕکۍ حقوٗق چھا، یا مامنہِ ہٕنٛدۍ حقوٗق چھا، یا پیٚچنہِ ہٕنٛدۍ حقوٗق چھا، یا پِتراتٕکۍ حقوٗق چھا، یِمن تمامن ہٕنٛدۍ حقوٗق والہٕ بہٕ نکھٕ۔ مگر وٕنکیٚنس چھِ مجلس، مجلس نکاح، یہِ چھُ دۄن بٲژن ہٕنٛدٮ۪ن حقوٗقن ہُنٛد تقاضہٕ کران۔ محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، مردٕ سٕنٛز دیندٲری چھِ توٚتتھ تامتھ نامُکمل، یوٚتام نہٕ یہِ بحیثیت خاوند پننہِ خاندارنہِ سۭتۍ آسہِ حسنِ اخلاقُک کردار پیش کرن وول۔ لفظ تھٲیزیو تُہۍ یاد۔ فرمووُکھ، اگر تۄہہِ دیندار اخلٲقی طور آسہِ پرٛزناوُن، اَسہِ چھُ سارنٕے دعویٰ، حنفی، شافعی، مالکی، حنبلی، یِم تہِ أسۍ سکول آف تھاٹ چھِ، اَسہِ سارنٕے ہُنٛد دعویٰ چھُ، أسۍ ہسا چھِ الحمدللہ دیندار۔ آسُن تہِ گژھِ۔ اللہ تعالیٰ گژھِ دیندارٕے زِندٕ تھاوُن تہٕ دیندار حیثیتس منٛزٕے گژھِ موت دیُن ذاتِ پاکہِ حضرتِ اللہ۔ پلو پوشاک، بنگلہٕ، دینار و درہم وسن نہٕ سۭتۍ، کیازِ دیندٲری وسہِ سۭتۍ۔ فرمووُکھ، قبرِ تام چھِ ترٛےٚ چیٖز گژھان، زٕ چھُ واپس یِوان، اَکوے چیٖز چھُ سۭتۍ روزان، یُس دیٖنی لحاظ ژےٚ کردار آسٮ۪تھ اعمالِ صالحاتن ہُنٛد پانس سۭتۍ تُلمُت، سُے ہون چھُے پانس سۭتۍ روزان، باقٕے چھِ دینار تہِ یِوان واپس تہٕ رشتہٕ دار تہِ یِوان واپس۔ یی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ زن آسہِ أمِس مُسلمان سٕنٛز دیندٲری اخلٲقی طور تہِ چیک کرٕنۍ، تتہِ کیٛاہ چھُ پیمان؟ ریشس ما کرِ کانٛہہ انکار؟ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ ریشس کرِ نہٕ انکار کانٛہہ۔ نمازِ ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ؟ روزدٲری ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ؟ تلاوتس تہٕ ذکر و اذکارس ہیٚکیٛاہ کانٛہہ انکار کٔرِتھ؟ مگر تتہِ چھُ ہٲیِتھ، تُہۍ تھٲیزیو مےٚ کُن توجہ، تتہِ چھُ ہٲیِتھ اکمل المؤمنین ایمانا، اکمل المؤمنین، یُس یہِ مومن چھُ، یہِ چھُ ایمان کِنۍ کامل۔ ایمان کِنۍ کُس مومن چھُ ایمان کِنۍ کامل؟ ناو ہیٚکہِ الگ الگ ٲسِتھ، دعویٰ ہیٚکہِ بڑھ چڑھ کر ٲسِتھ، اتھ ہیٚکہِ نہٕ انکار کٔرِتھ کانٛہہ۔ بہٕ آسہٕ ونان بٕے چھُس کامل، ژٕ آسکھ ونان ژٕے چھُکھ کامل، مگر نہ، اکمل المؤمنین ایمانا، کامل مومن چھُ ایمان لحاظ کُس؟ احسنہم اخلاقا۔ اتہِ چھِ اسمِ تفضیل، سپرلیٹو ڈگری، یُس تمام لُکو منٛز آسہِ با اخلاق، تمام لُکو منٛز آسہِ با اخلاق۔ کتھ تھٲیِو تُہۍ میٲنۍ گوٚبٕرۍ یاد، تتہِ چھُ ہٲیِتھ، ما من شیء اثقل فی المیزان یوم القیامۃ من حسن خلق۔ ییٚلہِ قیامس دۄہ اللہ تعالیٰ یِمن اعمالن کرِ وزن، کیٛاہ کرٮ۪کھ؟ اتہِ درٛاو بیٛاکھ نۄقطہٕ، اتہِ درٛاو بیٛاکھ نۄقطہٕ۔ عملن گژھِ وزن۔ کمن گژھِ وزن؟ مگر ہوٚتہِ چھُ ہٲیِتھ، گوٚبٕرۍ میٲنۍ تھٲیِو وۄنۍ یاد، ہوٚتہِ چھُ ہٲیِتھ، نامۂ اعمالن گژھِ وزن۔ کٔژ نۄقطہٕ گٔے؟ زٕ۔ مگر ییٚتہِ چھُ ہٲیِتھ، فلا نقیم لهم یوم القیامۃ وزنا۔ سورہ کہف۔ أکِس صٲحبس یی وزن کرنہٕ، مگر أمِس لگہِ نہٕ کِہیٖنۍ وزن قیامس دۄہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ نۄقطہٕ درٛاے؟ ترٛےٚ۔ امیُک مطلب گوٚو، عملن تہِ گژھِ وزن۔ کیٛاہ گژھِ؟ عمل کرن وٲلِس تہِ کرِ وزن پروردگار۔ یتھ پٮ۪ٹھ عمل چھِ لیکھنہٕ آمٕژ، یتھ ونان نامۂ اعمال، تِمن تہِ کرِ وزن پروردگار۔ ترٛٮ۪شوٕنی چھِ دلیٖل۔ کٔمِس کرِ عملن وزن، کٔمِس کرِ نامۂ اعمالن وزن، کٔمِس کرِ بذاتہ وزن۔ یہِ چھُ پانہٕ تھاوان طاقت ذاتِ پاکہِ حضرتِ اللہ۔ مگر ییٚتہِ چھُ ہٲیِتھ، اگر عملن کوٚر میانٮ۪ن وزن پروردگارن، چانٮ۪ن عملن کوٚرُن وزن۔ اگر یژھان چھُکھ بہٕ گوٚژھُس عملی طور تہِ وزن دار لگُن، عملی طور تہِ وزن دار، فرمووُکھ، تیٚلہِ گژھکھ ژٕ آسُن کائناتس منٛز اخلاقس منٛز سٮ۪ٹھاہ عظیٖم۔ اخلاق تھوٚد لگہِ نہٕ کٕہٕنۍ عمل وزن دار۔ مگر وۄنۍ زن آسہِ أمِس مردٕ سُنٛد اخلاق تۄہہِ چیک کرُن، یہِ کتہِ کٔرِو؟ فرمووُکھ، خیارہم و خیارہم لنسائہم۔ مردٕ سُنٛد اخلاق گژھِ چیک کرُن أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، زانُن گژھِ یہِ چھُ با اخلاق۔ اگر گرٕ واجِنۍ دپہِ، یہِ چھُ نماز تہِ پران، مےٚ سۭتۍ چھُ بد اخلٲقی ہُنٛد کردار تہِ پیش کران، اسلام چھُ دپان ادٕ چھُ نماز پران مگر با اخلاق چھُ۔ با اخلاق کر چھُ؟ ییٚلہِ کٔمِس سۭتۍ آسہِ رُت؟ پننہِ خاندارنہِ سۭتۍ آسہِ رُت۔ اسہِ مردن چھُ وننہٕ یِوان، تُہنٛز دیندٲری چھِ تیٚلہِ اللہ تعالیٰ ہس نِش وزن دار، ییٚلہِ تُہۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت ٲسِو۔ تتہِ چھُ دۄیہِ لٹہِ ہومُت، خیرکم لأہلہ خیرکم لأہلہ، تۄہہِ مردو منٛز چھُ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ آسہِ رُت۔ ساروی کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ پران چھِو، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، تیٚلہِ چھُ بحیثیت خاوند تہِ سانہِ خٲطرٕ بحیثیت نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ خاوند اوس کائناتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، سُے نموٗنہٕ کٔرۍزیو اپناونٕچ کوٗشش۔ ٹوٹل ٲسۍ تِمن 11 آزاد نکاح، بیٚیہِ آسہٕ کنیز۔ 11 آزاد نکاح، بیٚیہِ کیٛاہ آسہٕ؟ کنیز۔ کنیز منٛز چھِ اکھ مشہوٗر، ییٚمِس ناو چھُ ماریا قبطیہ رضی اللہ تعالیٰ عنہا۔ نو نکاح ٲسۍ بیک وقت۔ مےٚ کُن تھٲیزیو توجہ۔ اَسہِ کۄس نٮ۪ماز پٔر وٕنکیٚنَس؟ عصر نٮ۪ماز۔ عصر نٮ۪مازِ پتہٕ اوس نوَنی سانٮ۪ن ماجن خبر ہٮ۪وان، کمرٕ پتہٕ کمرٕ محمد رسول اللہ۔ نوَنی ماجن ٲسۍ خبر ہٮ۪وان۔ نوَے ماجہِ چھِ بیان کران۔ نوَے ماجہِ چھِ بیان کران، دپان ییٚلہِ سٲنِس حجرے مبارکس کُن ٲسۍ تشریف انان، اگر تتہِ کانٛہہ موج آسہِ ہا صحتہٕ کِنۍ کمزور، تٔمۍ آسہِ ہا نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پننہِ دستہِ مبارکہٕ ٲسۍ جاڑو تُلان محمد، اتھ کمرس ٲسۍ پانے صفٲیی کران جناب محمد رسول اللہ۔ اگر کانٛہہ موج کمزور آسہِ ہے، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، پننیو دستہِ مبارکو اوس اوٹ مانٛڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبوتٕچ تاج پوشی میلنہٕ پتہٕ تہِ ٲسۍ ژھاوجن پانے دۄد ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہتریٖن مرد گوٚو سُہ یُس پننٮ۪ن گرِکٮ۪ن، گرِچٮ۪ن کامٮ۪ن منٛز تہِ آسہِ مُمِد و مددگار ثٲبت گژھان۔ تہٕ کورٮ۪ن تہِ چھُ وننہٕ آمُت، ییٚمۍ سٕنٛز ژٕ وۄنۍ شریٖکِ حیات بنییکھ، ییٚمۍ سٕنٛز ژٕ وۄنۍ گرٕ واجِنۍ بنییکھ۔ رسول اکرم صلی اللہ علیہ وسلمس نِش آو اکھ مول۔ کیٛاہ آو؟ کوٗر چھےٚ سۭتۍ۔ دوٚپُن، یہِ چھِ گٔمٕژ بالغ، یہِ چھَنہٕ مانان نکاح کرُن۔ پیغمبر کریم صلی اللہ علیہ وسلم آو، ییٚلہِ مٲلۍ سُنٛد یہِ سوال بوٗز، کورِ کُن گٔے مُخاطب۔ فرموس، "اطع ابیک"، پننِس مٲلۍ سٕنٛز کر اطاعت، ژٕ کر نکاح۔ دوٚپُن، بہٕ چھَس نہٕ نکاحس کران انکار۔ تیٚلہِ؟ دوٚپُن، مےٚ ؤنِو نکاح برونٛٹھ مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق۔ نکاح برونٛٹھٕے سمجھٲیِو مےٚ، مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق۔ وٕچھ کۄم کورِ آسہٕ۔ آز چھِ 60 ؤرِش موج، مگر وٕنہِ تہِ آسٮ۪س نہٕ پتہ مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ۔ 60 وُہُر چھُ خاوند، وٕنہِ تہِ آسٮ۪س نہٕ پتہ مےٚ کیٛاہ چھِ گرٕ واجنہِ۔ چھا؟ یہِ چھِ کوٗر خاندرٕ برونٛٹھٕے عرض داشت کران، مےٚ ؤنِو، مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ حقوٗق؟ وۄنۍ سمجھٲے نبی اکرم صلی اللہ علیہ وسلم ہن یہِ کوٗر خاوندٕ سٕنٛدۍ حقوٗق۔ سمجھاون وول چھُ محمد رسول اللہ۔ تتھ چھِ ونان، "خیر الکلام ما قل ودل"۔ بہتریٖن کلام گوٚو سُہ یُس مختصر تہٕ جامع آسہِ۔ فرموس، بہٕ ونے ہو جنتک و نارک۔ خاوندٕے چھُ چانہِ خٲطرٕ جنت، خاوندٕے چھُ چانہِ خٲطرٕ جہنم۔ کتھ چھا فکرِ تران؟ خاوندٕے چھُ چانہِ خٲطرٕ جنت، خاوندٕے چھُ چانہِ خٲطرٕ جہنم۔ وضاحت کٔرس، فرموس، نماز چھِ داخلِ جنت گژھنہٕ خٲطرٕ اکھ عمل، روزٕ چھِ داخلِ جنت گژھنہٕ خٲطرٕ بیٛاکھ عمل۔ مگر فرمووُکھ، ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبوٗل کران پروردگار۔ دِگر پوٚر نہ حض؟ نمازن چھِ تیٚلہِ شوٗب، عملن چھِ تیٚلہِ شوٗب، ییٚلہِ قبوٗلیت کرٮ۪کھ ذاتِ پاکہِ حضرتِ۔ مگر ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبوٗل کران پروردگار۔ اللہم لا تجعلنا منہم، پروردگارا، اسہِ تھٲیزِ نہٕ تِمن منٛز۔ سٲنۍ نماز کٔرزِ قبوٗل، یِتھ پٲٹھۍ دعا مۄنٛگُے کٔمۍ؟ خلیل الرحمن، ربنا تقبل منا انک انت السمیع العلیم۔ وطن ناڑکیو مسلمانو، وۄنۍ اگر یہِ کتھ آیہِ، تھوڑا کرو بہٕ وضاحت۔ فرمووُکھ، "ہل اتاک حدیث الغاشیہ"۔ وجوہ یومئذ خاشعہ۔ کیٛاہ تۄہہِ وٲژ نہ تمہِ گٔڑی ہٕنٛز خبر، یۄس گٔڑی واریاہ خطرناک چھِ، یۄس سارنٕے کرِ گیراو؟ قیامتس تھوٚو یہِ ناو پروردگار۔ ہل اتاک حدیث الغاشیہ۔ غاشیہ گوٚو یۄس گٔڑی سارنٕے کرِ گیراو، ییٚمہِ دۄہ نہٕ کانٛہہ روزِ تمہِ نٮ۪بر۔ سۄ گٔڑی چھِ سارنٕے گیراو کرن واجِنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ وجوہ یومئذ خاشعہ۔ واریاہ روے آسن تمہِ دۄہ، یِم بدصورت آسن، سیاہ کار آسن یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمن روین کیازِ آسہِ سیاہ کٲری؟ تُہۍ چھا، قرآن مجید چھُ یہِ۔ یہِ چھِ أسۍ پرٛٮ۪تھ دۄہ جمعہ دۄہ بوزان امام صٲبس نِش۔ فرمووُکھ، عاملۃ ناصبۃ تصلی نارا حامیہ۔ یِم نہ حض آسنی عام، یِم آسنی عمل کرن وٲلۍ، عمل کران کران آسٮ۪کھ ڈٮ۪کس توٚرمُت نشان۔ کتھ ترٲوتو فکرِ مےٚ تہِ تہٕ پانس تہِ۔ عاملۃ ناصبۃ، اتھ ناصبس چھِ زٕ شرح کران علماء تفاسیر۔ یِمن آسہِ عمل کران کران ڈٮ۪کس توٚرمُت نشان۔ یِمن آسہِ عمل کران کران کمرس گوٚمُت کوٚب۔ اللہ اکبر۔ عمل کران کران آسٮ۪کھ کمر جُکیومُت، عمل کران کران آسٮ۪کھ ڈٮ۪کس توٚرمُت نشان۔ مگر رۄب چھُکھ ونان، تصلی نارا حامیہ۔ ییٖژاہ عمل کرنہٕ باوجود کرٮ۪کھ دزوٕنِس نارس منٛز دٲخل پروردگار۔ رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، یِمن میانٮ۪ن گوٚبرن نجات، یِمن دۄشوٕنی خاندانن نجات، ییٚمہِ بستی ہٕنٛدٮ۪ن مُسلمانن نجات، بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن نجات، سانہِ تھرِ مُرِ نجات، پروردگار لۄکٹٮ۪ن تہٕ بڑٮ۪ن نجات۔ آمین یا رب العالمین۔ کتھ آیہِ یہِ آیہِ ذہنس منٛز، یِمن کیازِ آسہِ عمل کٔرِتھ یوٗتاہ عذاب؟ عمل کٔرِتھ گوٚژھا آسُن عذاب؟ مگر کیازِ آسہِ؟ تتھ دیُت قرآنِ مجیدن جواب، دوٚپُن، یِمو آسہِ عمل کٔرمٕژ، مگر یِمو آسہِ نہٕ عملہِ ژھوڑمُت ثبوٗت از دربارِ محمد رسول اللہ صلی اللہ علیہ۔ ول سا، وۄنۍ چھِ برادری ووٚنمُت، وۄنۍ چھُ پیٖر صٲبن ووٚنمُت، وۄنۍ چھُ درویش صٲبن ووٚنمُت، وۄنۍ چھُ پھلٲنۍ ووٚنمُت، وۄنۍ چھُ پھِستٲنۍ ووٚنمُت۔ عملہِ ہُنٛد چھُ اصلی اصوٗل، عمل کرنہٕ برونٛٹھ چھُ اصلی اصوٗل اپناوُن، تتھ چھِ ونان توقیفی۔ کیٛاہ چھِس ونان؟ یعنی عملہِ کرنہٕ برونٛٹھ چھُ گۄڈٕنیتھ رُکُن انسانس۔ عمل چھِ تیٚلہِ کرٕنۍ ییٚلہِ عملہِ ہُنٛد ثبوٗت گۄڈٕ معلوٗم، عملہِ ہُنٛد طریٖقہٕ آسہِ، عملہِ ہٕنٛز کیفیت آسہِ، عملہِ ہُنٛد تعداد آسہِ، عملہِ ہٕنٛز جاے آسہِ۔ بہٕ سمجھاوٕ تۄہہِ۔ آز چھُ عمرہ کرنہِ گژھان ونٛدس کٲشِرۍ۔ اللہ تعالیٰ واتنٲیِن اَسہِ تہِ۔ آمیٖن۔ مےٚ تہِ چھُ سخ شوق وۄنۍ۔ مےٚ تہِ ووت واریاہ کال گژھنسٕے۔ یِم مےٚ اتھ منٛز رُکاوٹہٕ چھِ، اللہ تعالیٰ ہس مٔنٛگزیو میانہِ خٲطرٕ تہِ۔ تہٕ اللہ تعالیٰ واتنٲیِن یتھ سٲرسٕے جماعتس، کرنٲیِن زیارتِ بیت اللہ۔ آمیٖن۔ ییٚلہِ أسۍ یورٕ چھِ گژھان، أسۍ چھِ گۄڈٕنیتھ کران تتہِ طواف۔ کیٛاہ چھِ کران؟ طواف۔ ییٚلہِ أسۍ طواف چھِ کران، یہِ چھِ کران أسۍ حجرِ اسود پٮ۪ٹھ شروٗع۔ کران چھا؟ کٔژ چکر چھِ أسۍ کران؟ ستھ چکر۔ ییٚتہِ پٮ۪ٹھ گٔے أسۍ۔ وۄنۍ زن دپہِ ہا کانٛہہ، مےٚ چھُ طاقت ستو چکرو بجایہِ بہٕ کرٕ 10 چکر۔ طواف کوٚر نا؟ کیٛازِ؟ أمۍ ہُرروو۔ أمۍ کیٛاہ؟ وۄنۍ زن دپہِ ہا کانٛہہ، بہٕ چھُس بٕڑٕ، بہٕ کرٕ شیٚے چکر۔ طواف وسہِ سا نکھٕ؟ اگر تۄہہِ کتھ ترِ فکرِ، یہِ چھُ واریاہن سوالن جواب۔ نہ ہُرروو، نہ چھٔنروو۔ اسا وۄنۍ چھُنہٕ مےٚ تور گژھنُک طاقت کینٛہہ۔ سۄ تہِ چھِ مسجد، یہِ تہِ چھِ مسجد۔ تتھ تہِ چھِ ونان مسجد حرام، یتھ چھِ ونان مسجد توحید۔ چھِس نا ونان؟ بہٕ زن کرٕ ہا وۄنۍ ییٚتھۍ مسجد طواف أنٛدۍ أنٛدۍ ستھ چکر، طواف ووٚتھ ہا نکھٕ؟ تۄہہِ کیٛاہ آو سمجھ؟ عملہِ چھُ مقام تہِ پنُن، عملہِ چھُ تعداد تہِ پنُن، عملہِ چھُ وقت تہِ پنُن، عملہِ چھِ کیفیت تہِ پنٕنۍ، عملہِ چھُ طریٖقہٕ تہِ پنُن۔ نہ گژھِ طریٖقہٕ بدلاوُن، نہ گژھِ تعداد بدلاوُن، نہ گژھِ جاے بدلاوٕنۍ، نہ گژھِ کیفیت بدلاوٕنۍ۔ وُنۍ پٔر اسہِ نٮ۪ماز، دِگر نٮ۪ماز۔ کیٛاہ پٔر؟ أسۍ زن پرہاو رکوعس اندر تہِ قرآن، غلط گٔیاوا کینٛہہ؟ مگر أسۍ ہٮ۪کوا رکوعس منٛز قرآن پٔرِتھ؟ کیٛازِ ہٮ۪کو نہٕ؟ رکوع وِزِ چھُنہٕ قرآن پرنُک اجازت دیُتمُت۔ یہِ آیَم ضمناً عملہِ پٮ۪ٹھ۔ مگر اکھ خاتوٗن پرِ سنت مطابق نٮ۪ماز۔ کیٛاہ پرِ؟ ترٛٮ۪ن شخصن ہٕنٛز نٮ۪ماز چھَنہٕ قبوٗل کینٛہہ، تتھ منٛز چھِ اکھ خاتوٗن۔ أمۍ پٔر سنت مطابق، مگر قبوٗلٕے کرٮ۪س نہٕ پروردگار۔ بہٕ کرٕ أتھۍ سۭتۍ اختتام کرنٕچ کوٗشش۔ ییٚمہِ ساتہٕ یہِ خاتوٗن چھِ اسلامس کُن رجوع کران، مےٚ کیٛازِ چھَنہٕ نٮ۪ماز قبوٗل؟ أمِس چھُ اسلام دپان، ژےٚ چھے سنت مطابق نٮ۪ماز، ژےٚ چھے رٕژ نٮ۪ماز، مگر خاوند چھُے ناراض۔ یوٚتام خاوند چھُے ناراض، نٮ۪مازٕے کری نہٕ قبوٗل پروردگار۔ یہِ چھُ اسلامس دپان، مےٚ کتھ پٮ۪ٹھ چھُ خاوند ناراض؟ أمِس چھُ اسلام دپان، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ۔ کتھ پٮ۪ٹھ ٲسٕے ژوٚٹ؟ آز چھُنہٕ توٚنٛدر کینٛہہ، آز چھُ گیس۔ یا ونو أسۍ چھِ گامٕکۍ دان، یا ونو ژۄل۔ ژۄلہِ پٮ۪ٹھ ٲسٕے ژوٚٹ، دانس پٮ۪ٹھ ٲسٕے ژوٚٹ، گیسس پٮ۪ٹھ ٲسٕے ژوٚٹ۔ یا بتہٕ یا سیُن، ژےٚ کوٚرُے یپٲرۍ خاوندن، ژےٚ دوٚپُتھ گۄڈٕ کر بہٕ ژوٚٹ تیار، سیُن تیار، بتہٕ تیار، چاے تیار۔ اسلام چھُ دپان، نا گوٚبرا، بتہٕ گٔژھِن کمزور، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور۔ خاوندٕ سٕنٛدِس الوس لٲگۍ زٮ۪م نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗد أڑِس گنٹس، گنٹس ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھِ آسمان تہِ ناراضگی۔ اگر گوٚبُر میون کانٛہہ تہِ اُمتٕچ کوٗر أتھۍ حالتس اندر گُزرے، پنُن خاوند اوسُس ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھَنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ حقوٗقس وٲلۍزیو پانہٕ ؤنۍ نکھٕ۔ ییٚلہِ وۄنۍ ژٕ خاوندٕ سٕنٛدِ حقوٗق والکھ نکھٕ، یہِ چھِ مےٚ دیٖندار کوٗر۔ اللہ تعالیٰ بنٲوِن سارنٕے کورٮ۪ن دیٖندار۔ أسۍ چھِ پننہِ طرفہٕ کورِ مٲلِس پننِس عبدالمجیٖد صٲبس تہِ، گوٚبرٕ مٲلِس عبدالمجیٖد صٲبس مبارک بٲدی پیش کران۔ رب العالمیٖنن چھُو صالح اولاد کٔرمٕتۍ عطا۔ سانٮ۪ن اولادن تہِ ہٲیِن نیکی ہُنٛد بہار۔ سانٮ۪ن اولادن تہِ کٔرِن علمِ شرعی عطا۔ آمیٖن۔ یہِ چھِ دیٖندار کوٗر، یہِ والہِ حقوٗق نکھٕ انشاءاللہ۔ یہِ چھُ گوٚبُر دیٖندار، یہِ والہِ حقوٗق نکھٕ انشاءاللہ۔ ییٚلہِ کوٗر والہِ حقوٗق نکھٕ، بیٚیہِ آسٮ۪س نٮ۪ماز تہِ، بیٚیہِ آسٮ۪س روزدٲری تہِ، بیٚیہِ آسٮ۪س پننہِ شرمہِ حفاظت تہِ، تتہِ چھِ ژور وصف۔ پتہٕ چھُ أمِس انعام تہٕ أتھۍ سۭتۍ کرو افتتاح۔ فرمووُکھ، یۄس کوٗر آسہِ پانٛژھ وقت نٮ۪ماز پرن واجِنۍ، کٔژ وقت؟ اذا صلت المرأة خمسها، ییٚلہِ کوٗر آسہِ پانٛژھ وقت نٮ۪ماز گُزار پرن واجِنۍ، نمبر 1۔ پانٛژھ وقت پرن نٮ۪ماز، دوٚیِم، وصامت شہرها، بیٚیہِ تھٲیِن ماہِ رمضان چہِ کٔژ وصف گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو، واحصنت فرجها، بیٚیہِ کٔرٕن پننہِ شرمہِ حفاظت۔ کٔژ گٔے؟ ژوٗرِم، واطاعت بعلها، بیٚیہِ کٔرٕن پننِس خاوندس اطاعت، بیٚیہِ کٔرٕن پننِس خاوندس۔ انعام کیٛاہ دِیَس؟ جنتس چھِ ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ ٲٹھ دروازٕ۔ فرمو، قیامت گژھِ بابا، أمۍ چھِ نماز تہِ پٔرمٕژ، أمۍ چھِ روزٕ تہِ تھٲومٕتۍ، أمۍ چھِ پننہِ شرمہِ حفاظت کٔرمٕژ، أمۍ چھِ خاوندٕ سٕنٛز کٔرمٕژ اطاعت، أمِس گژھِ اعلان، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژےٚ چھِ رۄب سٕنٛدۍ حقوٗق وٲلمٕتۍ نکھٕ، خاوندٕ سٕنٛدۍ حقوٗق وٲلمٕتۍ نکھٕ۔ از دی انعام پروردگار، جنت کیو ٲٹھوٕے دروازو، ییٚمہِ دروازٕ خۄش چھُے، تَمہِ دروازٕ گژھ جنتس اندر دٲخل۔ ٲٹھوٕے دروازو دِیَس اجازت ذاتِ پاکہِ حضرت اللہ۔ اللہ تعالیٰ کٔرنو یہِ انعام تۄہہِ تہِ عطا، گوٚبرٕ مالٮ۪ن تہٕ کورِ مالٮ۪ن تہِ عطا۔ أسۍ چھِ پننہِ ضلعی جمعیت کہِ طرفہٕ، ناظم تعلیمات یِم زن ییٚتھس چھِ، یِہنٛدِ طرفہٕ، پننہِ ییٚمہِ تحصیل کہِ طرفہٕ، حلقہٕ کہِ طرفہٕ، پننٮ۪ن مُسلمان باین ہٕنٛدِ طرفہٕ دۄشوٕنی گوٚبرن، دۄشوٕنی خاندانن مبارکبٲدی پیش کران۔ اللہ تعالیٰ بنٲونو یہِ نکاح بابرکت نکاح، امیُک خیر کٔرنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا، خوشحالی کٔرنو عطا، کامیٲبی تہٕ کامرٲنی کٔرنو عطا۔ امہِ خٲطرٕ کٔرنو اللہ تعالیٰ دُنیا تہِ آباد، آخرت تہِ کٔرنو آباد۔ یِم یتھ گامس منٛز بیمار، تِمن کٔرِن شفا۔ یِم مومن تہٕ مومنات گُزریمٕتۍ، تِمن کٔرِن مغفرت۔ قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوُر۔ اللہ تعالیٰ کٔرِن نرِ مزوٗرن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری۔ یِم میٲنۍ گوٚبرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن حلال روزی عطا، یِمن کٔرِن نیک روزی عطا، یِمن کٔرِن یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ پروردگارا، یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، حالٕے گُزرے کینٛہہ رشتہٕ دار میٲنِس ناظم تعلیماتس تہِ، تۄہہِ تہِ، مےٚ تہِ، سارنٕے۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے ہٕنٛز قبر پُرنوٗر، لحد کٔرنکھ پُرنوٗر۔ رب العالمین کٔرنو تُہنٛدۍ ہم تہٕ غم دوٗر، تُہنٛز پریشٲنی کٔرنو دوٗر، یتھ برادری کٔرنو رٲچھ، یتھ اخوتس کٔرنو رٲچھ۔ بیٚیہِ ونہو بہٕ، یتھ سادگی کٔرنو رٲچھ۔ ییٚمہِ انداز وٕنکیٚنس چھُ یتھ دیٖنس لول بران، یتھ توحیٖدس لول بران، یتھ منہجس لول بران، یوٚتام زندٕ چھُ توٚتام دِنو یتھ منہجس لول برنُک توفیق، یتھ توحیٖد و سنتس بحیثیت خدام پنُن پان پیش کرنُک توفیق۔ یِم تہِ دُنیٲوی حاجت چھِو تِم کٔرنو روا، یِم تہِ اُخروی حاجت چھِو تِم کٔرنو روا۔ رب العالمین کٔرنو تۄہہِ تہِ یتھ دُنیاہس اندر کامیاب، مےٚ تہِ کٔرِن یتھ دُنیاہس اندر کامیاب، تُہنٛدٮ۪ن اولادن تہِ کٔرِن کامیاب، میانٮ۪ن اولادن تہِ کٔرِن کامیاب۔ یِم اسہِ جٲیز حاجات ہٮ۪تھ چھِ آور آمٕتۍ، تِم سٲری کٔرِن روا۔ پروردگار کٔرِن مسافرن تہِ پنٕنۍ رٲچھ، مقیمن تہِ پنٕنۍ رٲچھ۔ یِم بغرض علاج از آوٹ آف سٹیشن، مختلف سٹیٹن منٛز بغرض علاج، تِمن کٔرِن شفایہِ کاملہ، تِمن کٔرِن شفایہِ عاجلہ، بے اولادن کٔرِن اولاد صالح عطا۔ یِمو یتھ علاقس منٛز یہِ توحیٖد و سنتُک ژونٛگ روشن کرنس منٛز قلمے قدمے سخنے درہمے ذمہ دارن سان، مےٚ ہِوٮ۪ن عام انسانن سان خدمت چھِ کٔرمٕژ، یہِ سٲرٕے خدمت کٔرنو پننہِ دربارٕ قبوٗل۔ اللہ تعالیٰ ہٲونو امیُک بہار دُنیاہس اندر تہِ، آخرتس اندر تہِ۔ رب العالمین کٔرنو پننے ڈیرٕ سیر۔ عیال بارن کٔرِن یٲری، نان گارن کٔرِن یٲری، زمیٖندارن کٔرِن یٲری۔ اللہ تعالیٰ کٔرِن نرِ مزوٗرن تہِ یٲری۔ رب العالمین تھٲونو لازوال۔ رب دینو زوال نِش نجات۔ رب العالمین دینو فقر و فاقہ نِش نجات۔ رب العالمین دینو بخل و تبذیر نِش نجات۔ رب العالمین تھٲونو پننِس حفاظتس اندر۔ رب العالمین تھٲونو یتھ برادری استحکام۔ رب العالمین تھٲونو یتھ اخوتس استحکام۔ یتھ گامس ہٲیِن ہمیشہِ دیٖنُک بہار، یتھ علاقس ہٲیِن ہمیشہِ دیٖنُک بہار۔ رب العالمین دینو فتنہٕ و فسادو نِش نجات۔ رب العالمین دینو فتنہٕ و فسادو نِش نجات۔ رب العالمین تھٲونو ہمیشہِ دیٖنس پٮ۪ٹھ قائم و دائم۔ تۄہہِ تہِ تہٕ مےٚ تہِ ٲخری لمحات کٔرِن سہل تہٕ آسان، پٔتِم لمحات کٔرِن سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ پننِس ولی محترم عبدالمجید صٲب سۭتۍ کرو گُزٲرِش، عبدالمجید تانترے صٲب ولد غلام محمد تانترے صٲب۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سُنت مقدس سۭتۍ چھِ أسۍ پننہِ عاصمہ مجید ہُنٛد، یُس زن اَسہِ پنٕنۍ بچی چھِ، تُہنٛز بچی چھِ، سون جگر چھُ، یِہُنٛد نفس چھِ أسۍ فیصل احمد تانترے صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 1,01,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، فاروق احمد کُچھے صٲب تہٕ عبدالغنی تانترے صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس، یُس ناکح چھُ اَسہِ، فیصل احمد تانترے صٲب ولد عبدالمجید تانترے صٲب، یِمنٕے کرو گُزٲرِش۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ عاصمہ مجید سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ میون عزیز چھُ ییٚتھٮ۪نس، یُس سرینگرس اندر اسہِ مختلف مقاماتن پٮ۪ٹھ دینی خدمت چھُ انجام دِوان۔ یہِ عزیز میون، اللہ تعالیٰ کٔرِن أمِس تہِ دیٖن و دُنیا آباد۔